آیت الکرسی چھُ سُہ اکھ آیت قرآنس منٛز، یتھ منٛز بیان چھُ یِوان کرنہٕ، اتھ منٛز ہسا چھُ اسمِ اعظم چھُ اتھ منٛز۔ توے چھُ اتھ آمُت بیان کرنہٕ، ییٚلہِ تُہۍ ٲسِو نیران، گرِ ٲسِو نیران، آیت الکرسی پٔرِو، شۄنٛگن وِزِ ٲسِو آیت الکرسی پران۔ اصل آیت الکرسی چھُ انسانس حفاظت کران ہمیشہِ۔ یعنی بیان چھُ یِوان کرنہٕ کہِ مثلاً رِوایتن منٛز چھُ واریاہ زیادٕ تاکید آمُت کرنہٕ، بہٕ ونہٕ نہٕ کِہیٖنۍ، فقط یُتُے یوت کہِ ییٚلہِ کانٛہہ نفر گرِ پننہِ نیران چھُ، آیت الکرسی چھُ قرات کران، خداوند تبارک و تعالیٰ چھُ ملائکن بیان کران کہِ ییٖتِس کالس یہِ گرٕ واپس یی، أمِس یہِ تھٲیِن پننِس حفظس منٛز، یہِ تھٲیِن پننِس امانس منٛز۔ توے چھُ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، تِم ٲسۍ زیادٕ زیادٕ آیت الکرسی تلاوت کران۔ اور بیاکھ اکھ روایت کرو عرض آیت الکرسی متعلق کہِ یُس ہسا نمازِ پتہٕ، وٲجب نمازِ پتہٕ آیت الکرسی پرِ، بیٚیہِ پرِ تسبیح حضرت زہرا، سُہ بنہِ نہٕ غریٖب زٕہٕنۍ۔ یعنی توے یُس زن أسۍ وٕچھان چھِنا، برکت چھِ کُنہِ وِزِ کم گژھان، چھِنا عام طور وٕچھان۔ ہے برکت، عام طور چھِ أسۍ شکایت تہِ کران، بہرحال البتہ انشاءاللہ الرحمن أسۍ آسو نہٕ شکایت کران کِہیٖنۍ۔ یُس تہِ آیت الکرسی پرِ، خداوند تبارک و تعالیٰ چھُ تٔمۍ سٕنٛدِس رزقس منٛز زیادٕ زیادٕ اضافہٕ کران۔